السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بَناوو أسۍ دَم ٲلوٕ ریسِپی، ییٚمہِ خٲطرٕ أسۍ ٲلوٕ نی ییٚتہِ یِم میٖڈیَم سایز، زیادٕ بٔڑۍ ٲلوٕ چھِنہٕ نِنۍ کِہیٖنۍ۔ یِم چھَلوکھ أسۍ گۄڈٕ، یِم چھَلوکھ اَصٕل پٲٹھۍ أسۍ گۄڈٕ، کیٛازِکہِ یِمَن چھِ پٮ۪ٹھٕ میٚژ آسان۔ یِم چھِنہٕ اَسہِ بویِل کَرٕنۍ کِہیٖنۍ۔ یِم چھِ اَسہِ چھٔلِتھ پیٖل آف کَرٕنۍ۔ تُہۍ وٕچھِو، یِتھ کٔنۍ کَرو أسۍ یِم پیٖل آف، کیٛازِکہِ یِم ٲلوٕ چھِنہٕ اَسہِ بویِل کَرنٕچ ضوٚرَتھ کٕہٕنۍ، کیٛازِکہِ یِم چھِ جلدی سٮ۪نان۔ یِم کٔرِو مےٚ پیٖل آف، وۄنۍ چھَلوکھ أسۍ یِم۔ یِم گژھن اَصٕل پٲٹھۍ صاف گژھٕنۍ۔ یَپٲرۍ نی اَسہِ گَنٛڈٕ ترٛےٚ، بیٚیہِ نی اَسہِ روٚن أدرَکھ، بیٚیہِ نیوٗ اَسہِ سَبٕز مَرژٕوانٛگَن، بیٚیہِ دانہِ وَل، بیٚیہِ ٹماٹر زٕ۔ وۄنۍ ترٛاوو أسۍ یِمَن، یِم ٲلوٕ اَسہِ زٕلِتھ ٲسۍ تھٲیمٕتۍ، صاف کٔرِتھ ٲسۍ تھٲیمٕتۍ۔ وۄنۍ کَرو أسۍ یِمَن فاک سۭتۍ لۄکٕٹۍ لۄکٕٹۍ زَدٕ۔ اگر نہٕ فاک سۭتۍ ہیٚکِو تُہۍ اَصٕل پٲٹھۍ کٔرِتھ کِہیٖنۍ، تیٚلہِ ہیٚکِو نیٖڈٕل سۭتۍ، کیٛازِکہِ نیٖڈٕل سۭتۍ چھِ اَصٕل پٲٹھۍ زَدٕ گژھان۔ مےٚ کٔرۍ نیٖڈٕل سۭتی۔ یِمَن چھِ زَدٕ کَرٕنۍ ضروٗری، کیٛازِکہِ یُس مصالُک ٹیسٹ چھُ، سُہ گژھِ یِمَن ضروٗری اَنٛدر اَژُن، نَتہٕ روزَن یِم أنٛدٕرۍ کِنۍ نیٖلی۔ یَپٲرۍ نیوٗ تیٖل أکِس بانَس منٛز، اَمہِ منٛز گژھِ سموک نیرُن، پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم ٲلوٕ۔ یِم چھِ ڈیٖپ فرٛاے کَرٕنۍ، تُہۍ وٕچھِو، یِتھ کٔنۍ چھِ یِم فرٛاے کَرٕنۍ۔ وۄنۍ تُلوکھ أسۍ یِم تھوٚد۔ ٲلوَن چھِنہٕ اَسہِ پیٖسٕز بَناوٕنۍ کِہیٖنۍ۔ یَپٲرۍ نی اَسہِ روٚن أدرَکھ پیسٹ، یُس اَسہِ بَنومُت اوس۔ بیٚیہِ ترٛاووس مَزٕلۍ مَرژٕوانٛگَن، ثوبوٗت مَرژٕوانٛگَن۔ بیٚیہِ ترٛاووس گَنٛڈٕ۔ یِم تہِ کَروکھ فرٛاے۔ یِم چھِنہٕ ڈیٖپ فرٛاے کَرٕنۍ کِہیٖنۍ۔ تُہۍ وٕچھِو، یِتھ کٔنۍ گژھن یِم گژھٕنۍ۔ وۄنۍ ترٛاووس ٹماٹر منٛز۔ یِم تہِ کَرو تھوڑا سا فرٛاے۔ وۄنۍ تُلوکھ أسۍ یِم تھوٚد أکِس بانَس منٛز۔ یِم گژھن گۄڈٕ ٹھنٛڈٕ گژھٕنۍ، تَمہِ پَتہٕ چھِ اَسہِ یِم پیسٹ بَناوُن۔ پیسٹ بَناونہٕ وِزِ چھُنہٕ یِمَن آب کَرُن ایڈ کِہیٖنۍ۔ ترٛاوو أسۍ تیٖل یَتھ منٛز بیٚیہِ، کَمٕے ترٛاوو۔ اَتھ منٛز ترٛاوو أسۍ، ییٚلہِ یہِ یی اَصٕل پٲٹھۍ تیٖل، تہٕ اَتھ منٛز ترٛاوو أسۍ زیُر اوٚڑ چَمچہٕ، بیٚیہِ ترٛاوو تیز پَتہٕ اَکھ۔ زیادٕ مصالہٕ کوٚر نہٕ اَسہِ یَتھ منٛز یوٗز کِہیٖنۍ۔ یہِ تہِ کَرُن تھوڑا فرٛاے۔ وۄنۍ ترٛاوو أسۍ یہِ پیسٹ منٛز۔ پیسٹ ترٛوو اَسہِ منٛز، یُس اَسہِ گَنٛڈَن تہٕ ٹماٹرَن بَنومُت اوس۔ یہِ تہِ کَرُن فرٛاے۔ یوٗتاہ یہِ فرٛاے کَرُن أسۍ، تیوٗتاہ یی اَتھ اَصٕل کَلَر۔ تُہۍ وٕچھِو۔ وۄنۍ ترٛاوو أسۍ مصالہٕ، لیٚدرِ اوٚڑ چَمچہٕ، بیٚیہِ نوٗن ایکارڈِنٛگ ٹیسٹ، بیٚیہِ ترٛاووس مَرژٕوانٛگَن اوٚڑ چَمچہٕ، بیٚیہِ ترٛاووس مِکسٕڈ مصالہ۔ یہِ رَلاوو اَتھ اَصٕل پٲٹھۍ۔ اَتھ تھاوو أسۍ ڈَکَن دِتھ 5-6 مِنٹَن لو فلیمَس پٮ۪ٹھ، کیٛازِکہِ یُس مصالہٕ چھِ، یِم گژھن اَصٕل پٲٹھۍ فرٛاے گژھٕنۍ۔ یُس یہِ پیسٹ چھِ، اَتھ گژھِ اَصٕل کَلَر یُن۔ تُہۍ وٕچھِو، اَتھ کوٗتاہ اَصٕل کَلَر آو۔ وۄنۍ ترٛاووس أسۍ آب منٛز۔ مےٚ ترٛوو اَتھ گرٛیٖن چِلی اَکھ تہِ۔ ترٛاووس یِم ٲلوٕ منٛز، یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ تھٲیمٕتۍ۔ آب ترٛوو مےٚ اَتھ 1 کَپ۔ وۄنۍ ترٛاووس میگی مصالہٕ، اَمہِ سۭتۍ اَتھ ٹیسٹ سٕمیل یِوان اَصٕل، واریاہ اَصٕل یِوان اَمہِ سۭتۍ ٹیسٹ سٕمیل۔ وۄنۍ تھاوو ڈَکَن دِتھ 5-10 مِنٹَن لو فلیمَس پٮ۪ٹھ، تاکہِ یِم ٲلوٕ چھِ، یِم چھِ سٮ۪نان اَصٕل پٲٹھۍ، بیٚیہِ یُس گرٛیوی چھِ، یہِ گژھِ اَصٕل مۄٹٕنۍ۔ یِم مصالہٕ چھِ، تِم گژھن ٲلوَن منٛز تہِ اَژٕنۍ، تَمے موٗجوٗب کٔرۍ اَسہِ تِم لۄکٕٹۍ لۄکٕٹۍ زَدٕ۔ تُہۍ وٕچھِو، ٲلوٕ چھِ گٔمٕتۍ تیار، یِم چھِ سیٚنمٕتۍ اَصٕل۔ وۄنۍ تھاوو أسۍ 2-3 مِنٹَن بیٚیہِ، تاکہِ گرٛیوی مۄٹہِ اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، دَم آلو چھِ تیار۔ یِم چھِ واریاہ زیادٕ ٹیسٹی بَنان یِتھ کٔنۍ بَناونہٕ سۭتۍ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚکہِ پھِرِ گژھِ بیٚیہِ مُلاقات، بیٛاکھ نٔو ریسِپی۔ توٚتام اللہ حافظ۔